فقد قال الله تبارك وتعالى في كلامه القديم القرآن المجيد، فأعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولقد ذرأنا لجهنم كثيرا من الجن والإنس، لهم قلوب لا يفقهون بها، ولهم أعين لا يبصرون بها، ولهم آذان لا يسمعون بها، أولئك كالأنعام بل هم أضل، أولئك هم الغافلون. وقال الله تبارك وتعالى: لقد خلقنا الإنسان في أحسن تقويم. قال رسول الله صلى الله تعالى عليه وسلم: لا يؤمن أحدكم حتى أحب لأخيه ما أحب لنفسه. صدق الله مولانا العلي العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. زور پہم، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد. بیٚیہِ اَکہِ لَٹہِ، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. صلاة وسلاما عليك يا رسول الله. صلاة وسلاما عليك يا حبيب الله. صلاة وسلاما عليك يا خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. ژٕ اوسُکھ گاٹہٕ جارُک نوٗر، ژٕ بنیوکھ نار اِنسانو۔ ژٕ اوسُکھ گاٹہٕ جارُک نوٗر، ژٕ بنیوکھ نار اِنسانو۔ کٔرٕتھ اِنسان۔ انسانیت بدنام۔ ہایو بے عار انسانو، کٔرتھ انسانیت بدنام۔ ہایو بے عار انسانو، تھایے نَے قۄدرتن پننٮ۪ن خزانن ٹھانڈ مٕژرٲیِتھ۔ تھایے نَے قۄدرتن پننٮ۪ن خزانن ٹھانڈ مٕژرٲیِتھ۔ ژےٚ اوسُے بٲگرِتھ کھیوٚن، بنیوکھ شاہمار انسانو۔ ژےٚ اوسُے بٲگرِتھ کھیوٚن، بنیوکھ شاہمار انسانو۔ کٔرتھ انسانیت بدنام۔ ہایو بے عار انسانو۔ معزز سامعین حضرات، شرکائے محفل، ناظرین محترم، جمعہ کِس یتھ مبارک موقعس پٮ۪ٹھ، یتھ مبارک جایہِ، جمع سپدن والٮ۪ن أنٛدرٕ پٮ۪ٹھ نٮ۪بر تام یِمن آواز واتان آسہِ، تِمن میانہِ طرفہٕ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ لچھِ بٔدۍ کروڑ بٔدۍ حمد و ثنا سزاوار پروردگارِ دو عالمس، ییٚمۍ تۄہہِ برونٛٹھ کنہِ ییٚتہِ یتھ گۄڈنِکہِ پھیٖرِ یتھ بستی اندر، بڈگام کِس یتھ سرزمین چھون کِس یتھ علاقس منٛز مےٚ ناچیزس کھڑا گژھنُک توفیق عطا فرمو۔ صلوات و سلام ٲسِن تاجدارِ عرب و عجم حضرت پیغمبر آخر الزمان احمد مجتبیٰ محمدنا محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن، تِہنٛدِ طفیل جمیع الانبیاء کرامن، صحابہ کبار من المہاجرین و انصارن، تابعین، تبع تابعین، ازواج مطہرات، شہداء کاملین، علماء دین، مجتہدین، مجددین، مفسرین، محدثین، مقدمین، مؤخرین، سلام علیہم الی یوم الدین، اجمعین، اجمعین، اجمعین۔ آمدم بر سرِ مطلب تہٕ مقصد، چونکہ جمعہُک وقت چھُ آسان تنگ، جمعہُک وقت چھُ آسان ژھوٚٹ، تہٕ لُکن ہُنٛد تہِ پٮ۪وان خیال تھاوُن۔ تہٕ بہٕ کرٕ اختصار سان یتھ جمعہ کِس موقعس پٮ۪ٹھ ییٚتٮ۪تھ تُہنٛز زحمت تمام کینٛژھو گُزارشو سۭتۍ امہِ آیتِ مبارکہٕ کہِ نسبتہٕ، یۄس آیتِ مبارک مےٚ خطبہ مسنونس اندر تۄہہِ برونٛٹھ کنہِ تلاوت کرنُک شرف حٲصِل کوٚر، تہٕ بیٚیہِ حدیث مبارکہ یُس مےٚ تۄہہِ برونٛٹھ کنہِ بوزنوو۔ اللہ تعالیٰ ہس منٛگو امہِ قرآنِ پاک کہِ آیت کہِ نسبت، اللہم اجعل القرآن ربیع قلوبنا و نور ابصارنا و جلاء احزاننا و ذہاب ہمومنا و غمومنا۔ اللہم اجعل القرآن فی الدنیا قرینا و فی القبر مونسا و علی الصراط نورا و من النار سترا و حجابا و فی الجنة رفیقا۔ اللہم اہدنا بالقرآن، اللہم اہدنا بالقرآن، اللہم اہدنا بالقرآن۔ چونکہ یۄس یہِ آیہِ مبارکہ، سورہ اعرافٕچ آیہِ مبارکہ یۄس مےٚ تلاوت کٔر، اتھ منٛز چھُ انسٲنیتس منٛز، زمانس منٛز روزن والٮ۪ن تنبیہ آمُت کرنہٕ۔ یعنی اللہ تعالیٰ چھُ پننٮ۪ن بندن تنبیہ کران۔ تنبیہ مطلب گوٚو کھوژناوان۔ کھوژناوُن مطلب گوٚو، کھوژناونس پٔتۍ کِنۍ چھِ اصل میں نصیحت کار فرما آسان۔ تہٕ اگر أسۍ الفاظ ونو کہِ تنبیہ کٮ۪ن الفاظن منٛز چھُ اللہ تعالیٰ یتھ آیتس اندر پننٮ۪ن بندن نصیحت کران، ییٚمہِ چیٖزکہِ نسبت تنبیہ چھُ، تمہِ چیٖزٕ نِش بچنٕچ تلقیٖن تہٕ حُکم چھُ کران ذاتِ پاکہِ حضرتِ اللہ جل۔ یِتھے پٲٹھۍ روٗزِو تُہۍ بیدار۔ تہٕ بیٚیہِ کرٕ بہٕ گُزٲرِش، یِم اورٕ چھِ یِوان، یِم کٔرِو گۄڈٕ صفہٕ برابر، پتہٕ بِہِو، پتہٕ پٔکِو حظ برونٛٹھ کُن، کھٔژِو برونٛٹھ کُن، کٔرِو گۄڈٕ صفہٕ برابر۔ یہِ سُنت آسہِ، أتھۍ پٮ۪ٹھ گژھِ عمل کرٕنۍ۔ سُنتہٕ نٮ۪بر گژھِ نہٕ نیرُن، سُنت کیو دایرو نٮ۪بر گژھِ نہٕ نیرُن کینٛہہ۔ بہٕ کرٕ تۄہہِ گُزٲرِش، تُہۍ تھٲیِو مےٚ کُن توجہ۔ بہٕ تُلہٕ ییٚمہِ آیہِ کتھ تہٕ یِہے کتھ واتناو بہٕ پایہِ تکمیٖلس، مگر اتھ صوٗرتس اندر کہِ تُہۍ گٔژھِو ابتدا پٮ۪ٹھٕ انتہاس تامتھ ییٚتٮ۪تھ ہوشہِ تہٕ گوشہِ سان بوزٕنۍ، تہٕ انشاء اللہ الرحمن کانٛہہ مُدعا نیرِ کتھِ، کانٛہہ مقصد نیرِ کتھِ انشاء اللہ الرحمن، تہٕ سۄ کتھ آسہِ سانہِ خٲطرٕ فٲیدٕ مندٕے۔ بہٕ کرٕ یہِ، تُہۍ تھٲیزیو یاد، اللہ تعالیٰ ہن بنٲے 18,000 عالم۔ وَن سا زورٕ، اللہ تعالیٰ ہن بنٲے 18,000۔ زورٕ پہن ؤنۍزیو، تُہۍ کٔرِو خداے ذوالجلال کامیاب، اندس تام دیٖزیو ساتھ۔ اہل سنت و جماعتُک عقیدٕ چھُ، اللہ تعالیٰ بنٲے 18,000 عالم۔ 6,000 ٹھوٗلہٕ، 6,000 ہلہٕ، 6,000 موٗلہٕ۔ چھِ صوٗفی کتھ۔ 6,000 ہلہٕ، 6,000 ٹھوٗلہٕ، 6,000 موٗلہٕ۔ تہٕ کُل بنے یِم مجموعی طور 18، وَن سا زورٕ، کٔژ بنے؟ 18,000 عالم۔ یہِ چھُ قولِ اہل سنت و جماعت۔ مگر اہل تشیع حضرات چھِ ونان، نسا 1 لچھ عالم چھُ۔ تہٕ یہِ چھُنہٕ کانٛہہ اختلٲفی تیُتھ مسلہٕ یتھ پٮ۪ٹھ کُفر و ایٖمانُک دارمدار آسہِ۔ وۄنۍ 1 لچھ عالم چھا یا 18,000 عالم چھا؟ یِم سٲری عالم چھِ اللہ تعالیٰ سٕنٛز خلقت۔ اللہ تعالیٰ چھُ یِمن ہُنٛد مٲلِک تہٕ خٲلِق، بناون وول چھُ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ عالم مطلب گوٚو، جِن چھُ، چٔرِنٛدٕ چھِ، پٔرِنٛدٕ چھِ، ملک چھِ، حوٗرٕ چھِ، غلمان چھِ، کیٚمۍ چھِ، کرٛیٖل چھِ، ہاں، زٔمیٖنَس تَل چھِ، ہواہَس منٛز چھِ، زٔمیٖنَس پٮ۪ٹھ چھِ، آسمانَن منٛز چھِ، what ever, کَپٲرۍ کَپٲرۍ چھِ یِم۔ تہٕ یِم چھِ 18,000 عالم، یِمَن ہُنٛد خالقِ مطلق چھُ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ ٹھیٖک؟ الحمدللہ۔ یِمو 18,000 عالمو منٛز بنووُن انسان تہِ اکھ عالم۔ انسانن ہُنٛد بنووُن اکھ عالم۔ ٹھیٖک؟ ژٕ تہٕ بہٕ چھِ اتھ عالمس منٛز اکھ عالمہ، یتھ چھِ ونان أسۍ عالمِ انس، انسانن ہُنٛد عالم۔ گوٚو، ژٕ تہٕ بہٕ کتھ منٛز یِمو وۄنۍ؟ ژٕ تہٕ بہٕ ملک چھِنہٕ کینٛہہ، جِن چھِنہٕ کینٛہہ، ژٕ تہٕ بہٕ چھِ عالمِ انسان، عالمِ انس، ژٕ تہٕ بہٕ۔ تہٕ اللہ تعالیٰ ہن ییٚلہِ یہِ انسان بنوو، یہِ آو نہٕ گۄڈٕنیتھٕے بناونہٕ کینٛہہ، گۄڈٕ آیہِ مختلف عالمیٖن تکویٖن کرنہٕ تہٕ تخلیٖق کرنہٕ۔ پوٚتُس آو یِمو عالمو منٛز عالمِ انسان بناونہٕ۔ اور ییٚمہِ دۄہ عالمِ انسان اللہ تعالیٰ ہن بنوو، بناونہٕ برونٛٹھ کوٚرُن أمۍ سٕنٛدِ بناونُک اعلان۔ باقین ہٕنٛدِ بناونُک اعلان کوٚرُن نہٕ کینٛہہ۔ ارادٕ گوس کہِ مےٚ چھُ فلٲنۍ ذُریت بناوٕنۍ، فیقول لہ کن فیکون۔ اللہ تعالیٰ ہن دوٚپُن، ہے، بٔنۍ سا فلٲنۍ عالم، تہٕ سُہ عالم گوٚو بٔنِتھ۔ چھُنہ اللہ تعالیٰ سٕنٛز شان چھِ، اذا اراد شیئا، ییٚلہِ تٔمِس کُنہِ چیٖزُک چھُ ارادٕ بنان، وۄنۍ چھُنہٕ أمِس پٮ۪وان موٚزوٗر، انجینئر وغیرہ بُلاوٕنۍ کینٛہہ۔ یہِ کیٛاہ چھُ دَپان؟ فیقول لہ، تَتھ کُن متوجہ سپدِتھ چھُس وَنان، بٔنۍ نَے فلٲنۍ چیٖز۔ وُنہِ چھُ آسان قدرت کہِ زبٲنہِ منٛز یہِ لفظِ کُن نیرنَے، تَتھ عالمس، تَتھ چیٖزس چھُ تکویٖنٕچ شکل آسان بنیمٕژ۔ مگر ییٚلہِ وۄنۍ یہِ انسان عالم بناونُک موقعہٕ ووت، امہِ دۄہ بنووُن نہٕ سیوٚدُے یہِ عالم کینٛہہ، بلکہِ گۄڈٕ سۄمبرٲیِن فرشتہٕ۔ یِمن منٛز کوٚرُن اعلان، دوٚپُن، ہتا مےٚ ہا چھُ بناوُن عالمِ انسان۔ ٹھیٖک چھا؟ گوٚو، انسان ییٚلہِ بناونہٕ آو، گۄڈٕ آو امیُک اعلان کرنہٕ، ایڈورٹائز آو امیُک دِنہٕ۔ پتہٕ آو یہِ بناونہٕ، اور بناونہٕ تہِ آو اتھ حدس منٛز، بناونہٕ تہِ آو امہِ لحاظہٕ، یِم تہِ اوٚتتھ تام عالمیٖن بناونہٕ چھِ آمٕتۍ، تِمن سارنٕے پٮ۪ٹھ دیُتُن شرف أمِس انسانس۔ شرفُک دستار یُس اللہ تعالیٰ ہن گٔنڈِتھ اوس ازلے تھوٚومُت، یہِ اوسُن نہٕ کٲنٛسہِ ہٕنٛدِس کلس موٚڑمُت کینٛہہ، مگر ییٚمہِ دۄہ یہِ انسان بنووُن، امہِ دۄہ تُلُن یہِ دستارِ شرف، دستارِ شرف تُلُن تہٕ یہِ لوگُن أمِس انسانس کلس۔ ٹھیٖک چھا؟ مگر یُس یہِ انسان چھُ، تھٲیتو یاد، یہِ انسان کٔمِس ونو؟ أسۍ چھِ عام پٲٹھۍ ونان، انسان چھُ اشرف المخلوقات، یہِ بنوو پروردگارن۔ مگر سوال چھُ پٲدٕ گژھان، انسان کٔمِس ونو؟ بہٕ ونہٕ تۄہہِ کٲشِر پٲٹھۍ، تۄہہِ تۄہہِ یِتھ پٲٹھۍ نۄمن بُزرگن فِکرِ، ہوٗن کٔمِس حظ ونو؟ اَسہِ چھُ پننہِ جایہِ تصورس اندر اوٚنمُت، نیٚبر ییٚلہِ أسۍ نیرو، اَتہِ چھُ گلی منٛز آسان ژۄن زنٛگن پٮ۪ٹھ اکھ جانورا پکان، یُس أسۍ حقیٖر چھِنہٕ زانان۔ ییٚلہِ أسۍ أمِس کُن چھِ پٮ۪وان نظر، چوٗنٛکہِ تصورن چھُنہ سٲنۍ دیُتمُت أمِس اکھ ناو، وٕچھتھٕے چھِ أسۍ ونان، یہِ گوٚو ہوٗن۔ برونٛٹھ پہم پکنو، یِمنٕے ژۄن زنٛگن پٮ۪ٹھ چھُ آسان اتٮ۪تھ بیٛاکھ پکان، مگر یہِ چھُ ژھاوٕلۍ پوٗت آسان۔ أسۍ چھِنہٕ أمِس ہوٗن ونان۔ تَلہٕ سا زورٕ وَن، أسۍ چھا أمِس ہوٗن ونان؟ نہ، أمِس چھِنہٕ ہوٗن ونان۔ یہِ تہِ ہے ژۄن زنٛگن پٮ۪ٹھ، یہِ تہِ نَے چھُنہٕ کتھ کران۔ أمِس تہِ یِژھٕے ہِش شکل، تھوڑا بہت چھس فرق، مگر چونکہ تصور میں، ہمارے تصورات میں ان کا نام ہم نے الگ رکھ دیا ہے۔ أمِس تھوٚو ناو ژھاوٕلۍ پوٗت، أمِس چھِ ونان أسۍ ژھاوُلٕے۔ أمِس ونو نہٕ ہوٗن، وَن سا زور، أمِس ونو نہٕ ہوٗن کینٛہہ۔ یِتھے پٲٹھۍ پکو برونٛٹھ پہم، اتٮ۪تھ چھُ یِوان امہِ کھۄتہٕ بوٚڑُے پہم جانورا، ییٚمِس أسۍ داند چھِ ونان۔ ٹھیٖک؟ ییٚمِس أسۍ داند چھِ ونان۔ أمِس داندس چھا ونان أسۍ ہوٗن؟ ژھاوُل ونو سا؟ کیازِ؟ ہم نے سماج میں، سوسائٹی میں ایک ہر مخلوق کے لیے ایک نام متعین کیا ہے۔ اَسہِ چھُ پرٛٮ۪تھ کٲنٛسہِ مخلوق سٕنٛدِ خٲطرٕ اکھ ناو دیُتمُت، اور یہِ ناو کِتھ پٲٹھۍ چھِ أسۍ دِوان؟ شکلہِ پٮ۪ٹھ۔ یہِ ناو کتھ پٮ۪ٹھ چھِ أسۍ دِوان؟ اَسہِ چھُنہ پرٛٮ۪تھ کٲنٛسہِ تصورس منٛز تھوٚومُت پرٛٮ۪تھ کٲنٛسہِ جانورس ناو، مگر ناو کتھ لحاظس چھِ أسۍ دِوان؟ ژۄن زنٛگن چھا دِوان؟ نہ، تیٚلہِ ہٮ۪مو سارنٕے اکُے ناو۔ کلہٕ ہیٚرِ چھا دِوان؟ ہینٛگن چھا دِوان؟ أچھن چھا دِوان؟ نہیں، جانوروں کی یہ شکلیں ایک جیسی ہے، مگر اَسہِ چھُ کٲشِر پٲٹھۍ، یۄس یِمن کٲشِر پٲٹھۍ اکھ مجموعی شکل چھِ، مجموعی شکل چھِ اور مجموعی خصلت چھِ، اتھ خصلت چہِ نٲو پٮ۪ٹھ چھُ أمِس دِوان أسۍ ناو، یہِ حظ یہِ ناو۔ اس خصلت کے بلبوتے پہ، شکل پلس خصلت کے بلبوتے پہ چھِ أمِس دِوان أسۍ ناو۔ ہوٗنِس دیُت ناو ہوٗن، ژھاولِس دیُت ناو ژھاوُل، کٹس دیُت ناو کٹھ، ہاں، داندس دیُت ناو داند۔ ہم نے ان کی شکل دیکھ کے، یِہنٛز شکل وٕچھِتھ، پلس خصلت وٕچھِتھ دیُت اَسہِ أمِس ناو۔ اور پرٛٲنِس زمانس منٛز آز تام، أزکہِ پٮ۪ٹھٕ قیامت تام، یہِ روٗل روزِ مسلم۔ ہم ہر جانور کو اس کے شکل اور اس کے خصلت کے عوض جو نام تفویض کیا گیا ہے، اسی نام سے آخر تک ہم اسے پکاریں گے، قیامت تک ہم اسے اسی نام سے پکاریں گے۔ انسانس تہِ چھُ آمُت ناو دِنہٕ، انسان۔ آیا کتھ سمجھ؟ شکل وٕچھِتھ۔ اگر نیٚبرٕ کنہِ ژٕ وُنہِ نیرکھ، اورٕ چھُ صاحبہ اکھ پکان، ژٕ زانہِ ہن یا نہ زانہِ ہن، ممکن چھُ ژٕ کرکھ أمِس سلام۔ أمۍ سٕے لرِ آسہِ اپٲرۍ پکان کانٛہہ جانور، تٔمِس کرکھ نہٕ سلام۔ ییٚمِس انسانس کیازِ کٔرٕتھ ژےٚ سلام؟ ژےٚ وٕچھُتھ أمِس روے، ژےٚ دوٚپُتھ ژےٚ یہِ چھُ انسان، گوٚو شکل وٕچھِتھ ووٚنُتھ ژےٚ یہِ چھُ انسان، اور انسانس چھِ سلام کرٕنۍ شوٗبان۔ وَن سا زورس، انسانس چھِ سلام کرٕنۍ۔ ژےٚ کِتھ پٲٹھۍ دوٚپُتھ ییٚمِس شوٗبہِ سلام تہٕ ہُمِس شوٗبہِ نہٕ سلام؟ داندس شوٗبہِ نہٕ سلام، ییٚمِس دۄن زنٛگن وٲلِس شوٗبہِ سلام، کیازِ ووٚنُتھ ژےٚ أمِس شوٗبہِ سلام؟ تُہنٛز شکل وٕچھِتھ۔ انسان کِتھ پٲٹھۍ چھِن ژٕ پہچانان یہِ چھُ انسان؟ وَن سا زور، ییٚلہِ شکل تُلس، تُہۍ کٔرِو سمجھنٕچ کوٗشِش، ییٚلہِ سا شکل وٕچھو۔ گوٚو، بہٕ وَنہٕ کٲشِر پٲٹھۍ، اَتھ چھُ انسانس انسان ناو دیُتمُت بُتھ وٕچھِتھ۔ اَتھ چھُ انسانس ناو دیُتمُت بُتھ، مگر انسانیتُک تعلق چھُنہٕ بُتھ وٕچھنَس سۭتۍ کینٛہہ۔ یہِ تھٲیزیو یاد۔ أسۍ چھِ وَنان پرٛٮ۪تھ کٲنٛسہِ، زٕ أچھ وول، بُتھِ وول، زٕ اَتھٕ وول، زنٛگہٕ وول، کَتھ کَرَن وول، أسۍ چھِ وَنان، یہِ ہسا گوٚو اِنسان۔ مگر اِنسٲنیت چھَنہٕ اَتھ بُتھِس ناو کینٛہہ۔ یاد رکھنا میرے بھائی، اِنسٲنیت، تُہۍ ؤنِو زورٕ، اِنسٲنیت چھَنہٕ اَتھ بُتھِس ناو کینٛہہ۔ ہاں؟ اِنسان چھُنہٕ اَتھ بُتھِس ناو کینٛہہ، بلکہِ اَتھ بُتھِس پٔتۍ کِنۍ۔ اَتھ، وَن زورٕ، اَتھ بُتھِس پٔتۍ کِنۍ یِم خصلتہٕ چھُپِتھ چھِ، یِم خصلتہٕ چھُپِتھ چھِ، اگر تِم اِنسانانہ خصلتہٕ چھِ، اگر تِم اِنسانانہ خصلت چھِ، یِمن خصلتن پٮ۪ٹھ أمِس دستار گنٛڈنہٕ آو شرفُک، تیٚلہِ چھُ یہِ اِنسان۔ ہاے خبر ژےٚ چھا تگان بوزُن تہٕ مےٚ چھا تگان ونُن؟ ہے، یتھ بُتھِس پٔتۍ کِنۍ یِم خصلت مڑنہٕ چھِ أمِس اِنسانس ازلس آمژٕ، اگر یِم صحیح خصلت چھِ، تتھ شرفس لایق خصلت چھِ، تتھ دستارس لایق خصلت چھِ، ییٚمہِ خٲطرٕ أمِس یہِ دستار گنٛڈنہٕ آو، تیٚلہِ ونو أمِس اِنسان۔ ورنہ اگر نہٕ تِم خصلت أمِس منٛز چھِ، أمِس ونو نہٕ اِنسان۔ جوانن کرٕ بہٕ گُزٲرِش، تُہۍ کٔرۍزیو سمجھنٕچ کوٗشِش۔ سٲنِس سماجس منٛز اِنسان ونان أسۍ شکلہِ، کٲنٛسہِ شکل وٕچھِتھ اِنسان ناو ونان، مگر حقیقت میں شکل کے بلبوتے پہ کسی بھی دو ٹانگوں پہ چلنے والے کو انسان نہیں کہا جائے گا۔ اِنسٲنیت چھُ خصلتُک ناو، شکلہِ ہُنٛد ناو چھُنہٕ کینٛہہ۔ اِنسان چھُ أکِس صفتس ناو، شکلہِ چھُنہٕ ناو اِنسان کینٛہہ۔ شکلہِ چھُ ناو آدم۔ یُس یہِ چون تہٕ میون جسد چھُنا، شکل چھِنا، اتھ کیٛاہ چھُ ناو؟ آدم۔ اگر تو باہر جائے گا، کوئی وہاں سڑک پہ چل رہا ہے، ژےٚ وٕچھتھن یہِ دوٗرِ، بُتھ وٕچھتھس، بُتھِس کُن وٕچھِتھ دَپہِ یہِ چھُ آدم اورٕ پکان۔ بُتھِس کُن، زورٕ وَن سا، تَسا تُہۍ کیٛاہ چھِ کھوژان؟ بُتھِس کُن وٕچھِتھ کیٛاہ ہٮ۪کَکھ ؤنِتھ؟ یہِ چھُ اورٕ آدم پکان۔ ییٚلہِ أمِس آدمَس سۭتۍ ژٕ وۄنۍ معاملات کَرَکھ، وۄتھَکھ، بیٚہَکھ، پَکَکھ، ٹِکَکھ، کَتھ، کلام، پَتہٕ تولَکھ أہٕنٛدۍ عادات۔ اگر تِم عادات تہٕ اطوار أمِس منٛز درٛاے، یِمن عاداتن ہٕنٛدِ تکمیٖل خٲطرٕ یہِ بناونہٕ آمُت چھُ، یِمن عاداتن پٮ۪ٹھ أمِس دستار گنٛڈنہٕ آمُت چھُ، تیٚلہِ ؤنہِ زِ ییٚمِس آدمس چھُ اِنسان شوٗبان ناو۔ اگر تِمو عادتو، صفتو، خصلتو ڈٔلِتھ اوس یہِ، وہ خصلتیں اس میں نہیں پائی جا رہی ہے، وہ عادتیں اس میں نہیں پائی جا رہی ہے، تیٚلہِ دٔپۍ زِ یہِ چھُ آدم، مگر اِنسان چھُنہٕ کینٛہہ۔ تہٕ اگر بہٕ ییٚمہِ آیہِ ژھوٚٹِس منٛز وَنہٕ، مےٚ چھُ ٹایمَس تہِ تھاوُن حِساب کٔرِتھ۔ ہر کانٛہہ اِنسان چھُ آدم آسان۔ ہر کانٛہہ اِنسان چھُ آدم آسان۔ ہر کانٛہہ آدم چھُنہٕ اِنسان آسان۔ تہٕ بیٚیہِ وَنہٕ ہا بہٕ یہِ کَتھ، خبر تۄہہِ آیا سمجھ، مےٚ تٔجا وَنٕنۍ۔ تُہۍ تھٲیزیو یاد، تہٕ جوانس زور پہن ؤنۍ زِ منٛدچھن روٚستُے، ہر کانٛہہ اِنسان چھُ آدم آسان، ہر کانٛہہ آدم چھُنہٕ اِنسان آسان۔ فار ایگزامپل وَنہٕ بہٕ ییٚتٮ۪تھ، ہم سارے یہاں پہ آدم بیٹھے ہیں، کیونکہ ہماری جو شکل ہے وہ ہمارے جد امجد حضرت آدم سے ملتی ہے، اس لیے ہم یہاں پہ آدم بیٹھے ہیں۔ أسۍ ہٮ۪کو نہٕ ؤنِتھ ییٚتٮ۪تھ چھُ کانٛہہ جانور بِہِتھ، ییٚتٮ۪تھ چھُ کانٛہہ چرِنٛدٕ بِہِتھ، چونکہ ہماری جو شکلیں ہیں یہ آدم کی شکل سے ملتے ہیں، تو ہم سب لوگ آدمی کہلائیں گے۔ أسۍ وَنو پانس أسۍ چھِ آدمی، مگر یہِ چھُنہٕ ضروٗری کہ جتنے بھی لوگ یہاں پہ ہم بیٹھے ہیں کہ ہمارے آدمی جسموں میں، آدمی جسد میں، آدمی جامن منٛز آسہِ اَسہِ کانٛہہ اِنسان تہِ۔ تو بس یہ بات اگر آپ کی سمجھ میں آ گئی، آدم چھُ شکلہِ ناو، اِنسان چھُ خصلتس ناو۔ آدم چھُ شکلہِ ناو، اِنسان چھُ خصلتس ناو۔ تۄہہِ آیا یہِ کتھ سمجھ؟ تۄہہِ آیہِ نہٕ یہِ کتھ سمجھ کینٛہہ، بہٕ سمجھاو ییٚمہِ آیہِ۔ اکھ مثال دِمہٕ بہٕ تۄہہِ، تۄہہِ ترِ مثالہِ سۭتۍ فِکرِ۔ تُہۍ چھِوا شوقہٕ سان بوزان؟ آدم کُس گوٚو تہٕ انسان کُس گوٚو؟ آدم آو بناونہٕ خاک نار آب باد۔ یہِ چھُ عالم اپسر وُچھمس پرٛونُے۔ ٹاٹھیا، ژٕ تہِ وُچھ ییٚتٮ۪تھ آدم بِہِتھ، مگر بنے کس چیز سے ہے؟ شمس صٲب ونان، چانے علاقُک چھُ دپان، آب نار خاک باد، یہِ چھُ عالم اپسر وُچھمس پرٛون یے۔ ہُہ تہٕ روح میٖلِتھ زُو تہٕ موٚر چھا جمع، اکھ دما یار ول سون یے۔ نُندٕ بانہِ معشوق، مےٚ ہا چھُ چونُے تما، اکھ دما یار ول سون یے۔ یہِ قلندر ییٚمہِ چانہِ علاقُک فرماوان، فرماوان، ہتا ٹاٹھا، یہ جو تیری شکل ہے جسے آدمی نام دیا گیا ہے، یہِ چھُ ژورن چیٖزن ہُنٛد مرکب۔ کٔژن؟ زورٕ اگر ؤنِو، گۄناہ گژھِوا تۄہہِ کینٛہہ؟ کٔژن چیٖزن ہُنٛد؟ یہِ آدم ہسا چھُ بنیومُت ژورن چیٖزن۔ کمن چیٖزن؟ خاک نار آب باد، یِہوٚے چھُ عالما۔ یا اوٚنُکھ زٔمیٖن منٛزٕ واریاہن کالٹین ہٕنٛز میٚژ سۄمبرٲیِتھ۔ یِہوٚے تھٲوٕکھ 40 دۄہن، اتھ ترٛووُکھ روٗد۔ 39 دۄہن ترٛووہس غمن ہُنٛد روٗد، اکہِ دۄہ ترٛووہس خوشی ہُنٛد روٗد۔ توے چھُ انسان سٕنٛدِ زندگی منٛز زیادٕ غم، کمٕے خوشی۔ پتہٕ تھٲوٕکھ بیٚیہِ واریاہس ٹایمس، اتھ ہا ووٚتھ سۄ، کٲشِر پٲٹھۍ چھُنہ ربہِ سُہ مُشُک ہیوٗ وۄتھان۔ ٹھیٖک چھا؟ چھا؟ توے ییٚلہِ آدم زُو درٛاو نٮ۪بر، اتھ چھُ مُشُک وۄتھان۔ جب یہ چار چیزیں ملائی گئی، یہِ میٚژ أنِکھ، آب تہِ ترٛووہس، ہوہن ہۄکھنوو أمۍ نارن، یہِ حظ یہِ، أمۍ دِژٕس تٔپِش۔ جب یہ چار چیزیں مل گئی، آدم کا جسد، آدم کا قالب، آدم کا سٹیچو تیار ہو گیا۔ آدم سُنٛد بنیو سٹیچو، آدم سُنٛد بنیو جسد، آدم سُنٛد بنیو سُہ، کٲشِر پٲٹھۍ یتھ أسۍ ونو جسم، باڈی بنے۔ ابھی اس میں روح نہیں ہے۔ کٔژن چیٖزن ہُنٛد بنیو؟ تہٕ زورٕ ؤنِو، کٔژن چیٖزن ہُنٛد بنیو؟ ژورن۔ تُہۍ حظ کٔرِو کٲشِر پٲٹھۍ سمجھنٕچ کوٗشِش، تۄہہِ گژھِو اَمہِ سۭتۍ آسٲنی، مےٚ تہِ گژھِ ہا اَمہِ سۭتۍ پرنس منٛز لطافت یی ہا۔ کٔژن چیٖزن ہُنٛد بنیو؟ اکھ بنیو نارُک، بیٚیہِ بنیو آبُک، بیٚیہِ بنیو واوُک، بیٚیہِ بنیو۔ توے چھِ یِم ژۄنوَے خصلت انسانس منٛز۔ کانٛہہ چھُ نارٕے نار آسان، أمِس چھِ نارٕچ غلبیت زیادٕ آسان۔ کانٛہہ چھُ آسان آبٕکۍ پٲٹھۍ نرم، کانٛہہ چھُ آسان ہوہٕکۍ پٲٹھۍ تیز، أمِس چھَنہٕ کَتھٕے بَنان یورٕ کَرٕنۍ۔ کانٛہہ چھُ میٚژِ ہِنٛدۍ پٲٹھۍ آسان بُردبار، گوٚب۔ چھا؟ ہر انسان میں یہ چار خصلتیں پائی جاتی ہیں۔ ٹھیک؟ تو ان چار چیزوں کو ملایا گیا اور آدم کا سٹیچو بنایا گیا۔ ییٚلہِ آدم علیہ الصلوۃ والسلامن ہُنٛد سٹیچو بناونہٕ آو، اللہ تعالیٰ ہن بُلوو راؤنڈ ٹیبل کانفرنس۔ بلا تمثیل، اللہ تعالیٰ ہن کوٚر اعلان، اللہ تعالیٰ ہن دیُت ایڈورٹائز، دوٚپُن، اے میانیو آسمانس پٮ۪ٹھ روزن والیو ملکو، تلہ تُہۍ گٔژھِو جمع، مےٚ چھُ تۄہہِ سۭتۍ کتھ یَنہ کرٕنۍ۔ تو یہ نوری مخلوق جمع ہونے لگی۔ زٕ مخلوق گٔے جمع۔ کٔژ؟ کتھ کٔژس؟ تہٕ ژٕ تہِ وَن، کٔژ گٔے؟ زٕ۔ اکھ گٔے جِن جمع، مگر تِم جِن نہٕ کینٛہہ یِم أسۍ ییٚتٮ۪تھ، یِمن أسۍ کائناتس منٛز چھِنہ جِن ونان، یِم جِن نہٕ کینٛہہ۔ ملکن منٛز چھِ اکھ جماعت اکھ، تِمن چھِ جِن ونان۔ تِم آیہِ نارٕ پٮ۪ٹھ پٲدٕ کرنہٕ، یِمن ہُنٛد سردار ابلیس اوس۔ بیٚیہِ گٔے نوٗری مخلوق، تِمن چھِ فرشتہٕ ونان۔ تو یہ دونوں جمع ہو گئے، ایک راؤنڈ ٹیبل کانفرنس بلائی گئی، گول میز کانفرنس آیہِ بُلاونہٕ۔ امِچ صدارت چھُ کران پانہٕ ذاتِ پاک حضرت جل شانہ۔ خطاب کُس چھُ کران؟ اللہ تعالیٰ۔ سامعین بوزان کم چھِ؟ فرشتہٕ۔ خطابس چھُ عنوان، ٹائٹل، موضوع کیٛاہ تُل اللہ تعالیٰ ہن؟ ہاں؟ وَن سا زور، خطاب کُس حظ کران؟ کمن حظ کران؟ فرشتن۔ تۄہہِ چھا پتہ کیٛاہ واز پوٚرنکھ؟ پٔرِو سٲری، فاعوذ باللہ۔ منٛدچھان روٚستُے حض۔ بسم الله الرحمن الرحيم۔ وإذ قال ربك للملائكة إني جاعل في الأرض خليفة۔ یا رسول اللہ، زور پہم، یا رسول اللہ صلی اللہ علیہ وسلم۔ تَلہٕ حض یاد پٲیِو سُہ وقت، ییٚلہِ آسمانن پٮ۪ٹھ، لا مکانن پٮ۪ٹھ اللہ تعالیٰ ہن بُلوو راؤنڈ ٹیبل کانفرنس اور ملکن کوٚرُن خطاب۔ خطابُک عنوان اوس بنی نوع آدم۔ ہاں، خطابُک عنوان اوس انسان۔ ٹھیک؟ خطاب کتھ ذاتس متعلق کوٚرُن؟ ژےٚ متعلق تہٕ مےٚ متعلق، چٲنِس سیرتس متعلق تہٕ میٲنِس سیرتس متعلق۔ کیٛاہ ووٚننکھ؟ إني جاعل في الأرض خليفة۔ ہتو بوزن والیو بوٗزوا؟ اہن حض، وَن حض سانہِ پروردگارا، مےٚ حض چھُ ارادٕ گژھان، مےٚ بنٲے 18,000 عالم، مگر یِمن تھووُم نہٕ سردارا کانٛہہ، دستارا گوٚنٛڈُم نہٕ کٲنٛسہِ، شرفا دیُتُم نہٕ کٲنٛسہِ۔ مےٚ حض چھُ وۄنۍ ارادہ گژھان، بہٕ بناوہن پنُن نٲیِب، بہٕ گنٛڈٕ ہا تٔمِس نیابتُک دستار۔ بہٕ بناون پنُن نٲیِب، سکسیسر، ہاں، بہٕ بناون پنُن خلیفہٕ، مگر فی الارض۔ مےٚ چھُ ارادٕ گژھان، بہٕ بناون، زٔمیٖن چھِ مےٚ بنٲومٕژ، ابھی اس میں کوئی بستا نہیں ہے، بہٕ چھُس دپان یہِ زٔمیٖن بساوہن، اتہِ کُس سا نہ بساون، بہٕ ہا بناون اکھ صاحبہ، یہِ ہا بناون بڑٕ عقلہِ وول، یہِ ہا بناون بڑٕ ہوشہِ وول۔ اور مےٚ ہسا چھُ ازلے دستار شرفُک تھوٚمُت بنٲیِتھ، یہِ نہ دیُتُم نہٕ وُنیُک تام جبریٖل امیٖنس تہِ کِہیٖنۍ، یہِ ہا دِمہٕ ہا از أمسٕے انسانس۔ فرشتو کوٚر نہٕ یورٕ واپس چوٗں تہٕ چرا۔ یِمو دوٚپ، حضرت، تُہۍ حض چھِو قادرِ مطلق، یہِ تۄہہِ خۄش گژھِ، اَسہِ چھا تَتھ منٛز آرگیو؟ اَسہِ چھا تَتھ منٛز کانٛہہ، کٲشِر پٲٹھۍ حض، اعتراض؟ تُہۍ چھِو کیٛاہ؟ پاک تہٕ منزہ قۄدرتس اندر، تُہۍ چھِو حاکم و تکوینٕکۍ مٲلِک، تُہۍ یہِ کٔرِو تہِ کٔرِو۔ مگر ییٚلہِ یِمو فرشتو یہِ واز بوٗز، یاد تھٲیزیو، مےٚ کُن چھا سارنٕے توجہ؟ چونکہ یِمو کوٚر نہٕ اللہ تعالیٰ ہس اعتراض کینٛہہ، مگر پننہِ جایہِ گوٚو یِمن، دوٚپُکھ، ہتا اسہِ ووت یوٗت کال یتھ بازارس اندر پان پِشان عبادتس منٛز، وَن حض اورٕ، اسہِ گوٚو یتھ بازارِ خداوندی منٛز پان پِشان یوٗت کال۔ کچھ لوگ سجدے میں رکھے گئے، قیامت تک اسی سجدے میں ہوں گے۔ کوئی رکوع میں ہے، اسی رکوع میں رہیں گے۔ کوئی ذکر میں ہے، اسی ذکر میں رہیں گے۔ کوئی محو سجود ہے، اسی سجدے میں رہیں گے۔ فرشتو کوٚر پننہِ جایہِ، یِم سمے أکِس جایہِ، دوٚپُکھ، ہتا، اسہِ گوٚو یوٗت کال یتھ بازرس اندر پان پِشان، مگر آج کوئی آ گیا اور اس نے بازی مار دی۔ خبر تۄہہِ چھُوا یپٲرۍ مےٚ تران فِکرِ؟ تُہۍ چھِو نا کمٕے ہاوان مےٚ اِشارٕ؟ ہاں؟ یِمو دوٚپ، آج کوئی آ گیا، اس نے بازی مار دی، یہ دستار، عزتُک دستار اس کے سر پہ آ گیا۔ یِمو گوٚو پننہِ جایہِ، گژھُن تہِ چھُ، گژھان تہِ چھُ۔ یِمن گوٚو پننہِ جایہِ۔ مگر ییٚلہِ یِمو پانہٕ ؤنۍ وۄنۍ بُلوو نا اَتٮ۪تھ حض مشاورت، میٖٹِنٛگ، یِمو دوٚپ، ہے، أمِس منٛز چھُ کیٛاہ تیُتھ، یہِ نہٕ اَسہِ منٛز چھُ، یَتھ بلبوٗتس پٮ۪ٹھ أمِس یہِ دستار کڑناو۔ اکھ چھُ وَنان یہِ آسٮ۪س، بیٛاکھ چھُ وَنان یہِ آسٮ۪س، بیٛاکھ چھُ وَنان یہِ آسٮ۪س۔ مگر کسی کی بات ختم ہی نہیں ہو گئی کہ وُنہِ چھُ اِنسان بناونَے، وُنہِ ترٛوو نہٕ أمۍ اکھ سجدٕ تہِ، وُنہِ پٔر نہٕ أمۍ اکھ نماز تہِ، وُنہِ کوٚر نہٕ أمۍ کٕہٕنۍ عبادت، مگر جو دستار عزت تھی، شرف تھا، وہ اڑا کے لے گیا۔ ہم دیکھتے رہ گئے، ہم لوگ دیکھتے رہ گئے۔ ییٚلہِ یِمو یہِ کتھا باتھا کٔر، یِمو دوٚپ، ہتا، اسہِ منٛز چھُ وٕنکیٚس یہِ ابلیٖس، وُنہِ اوس نہٕ أمِس لعنت ژٲنٛگِج گٔمٕژ نٲلۍ۔ دوٚپُکھ، ہے، اسہِ منٛز چھُ یہِ زانن وول، اعلیٰ مرتبہٕ وول، مقام وول، عبادت تہِ چھَن سٮ۪ٹھاہ کٔرمٕژ، علم تہِ چھُس واریاہ۔ خبر میانہِ ٹاٹھہِ کۭژاہ عبادت چھَن کٔرمٕژ؟ 6 کروڑن ؤرین چھَن نٮ۪ماز پٔرمٕژ۔ ہتا کتیو توٚرُے ژےٚ فِکرِ؟ ژےٚ چھے باسان یِنہٕ برونٛٹھ چھے ژےٚ نیرنٕچ بامبر۔ ابلیٖسن کٔژن ؤرین پٔرمٕژ نٮ۪ماز؟ 6 کروڑن ؤرین۔ حضرت موسیٰ علیہ الصلوۃ والسلامس سمکھیو ہوٗن بُتھِ۔ دوٚپنَس، "ہونیا تا یَپٲرۍ ژَل، ژےٚ چھُکھ نا وٕچھان پیغمبرے اورٕ چھُ پَکان، ژَل یِکُن، موٚکُر خصلت دار چھُکھ۔" ہوٗن گوٚو دۄن زنٛگن پٮ۪ٹھ کھڑا۔ دوٚپنَس، "ہتہٕ حض، تُہنٛدِس پیغمبر آسنس تہٕ کلیٖم اللہ آسنس تۄہہِ مُبارک، تتھ چھو سلام، مگر مےٚ وَن تہٕ بہٕ کیٛازِ چھُس موٚکُر؟" دوٚپنَس، "ہتا ٹاٹھیا، ژےٚ منٛز چھِ ترٛےٚ خصلت، تِمن ترٛٮ۪ن خصلتن پٮ۪ٹھ چھُ اَسہِ گژھان حٲرتھ، ژےٚ کیٛاہ کوٚرُکھ خۄدایَن پٲدٕ؟" دوٚپنَس، "کیٛاہ خصلت؟" دوٚپنَس، "راتس سٲری شۄنٛگان، ژٕ آسان ووران۔ وَن سا زورٕ، راتس سٲری شۄنٛگان، ژٕ آسان ووران۔" دوٚپنَس، "اَدٕ سا۔" دوٚپمَس، "سٲری صُبحٲے وۄتھان تہٕ ژٕ ژھٕنان پکھن منٛز کَلہٕ تہٕ شۄنٛگان۔ ٹھیٖک؟ وَن سا زورٕ۔ بیٚیہِ کیٛاہ سنا؟ ہے، بیٚیہِ سٲری کران ادبہٕ سان لبہِ کُن پیشاب، یُسُے چیٖزا بُتھِ پیٚیی، زنٛگ چھُکھ تُلان تھوٚد تہٕ ژھٕنان چھِس پیشاب۔" ہوٗنِس آیہِ اسنہٕ ہنا۔ ہاے ٹاٹھۍ میانہِ، ہوٗنِس آے۔ دوٚپنَس، "موسیٰ، ہوٗن چھُے نہٕ وُنہِ توٚگمُت پہچانُن۔ موسیٰ، زورٕ وَن، ہوٗن چھُے نہٕ وُنہِ توٚگمُت۔" دوٚپنَس، "یِم ژےٚ مےٚ منٛز باسے نا عٲب، مےٚ چھُ یِمنٕے پٮ۪ٹھ ناز، نتہٕ کیٛاہ چھُس بہٕ؟ مےٚ چھُ یِمنٕے پٮ۪ٹھ ناز، یِم ترٛےٚ چیٖز چھِ مےٚ منٛز۔" دوٚپنَس، "کیٛاہ سنا؟" دوٚپنَس، "ییٚلہِ دُنیہٕکۍ بٲنٛگۍ چھِ شۄنٛگان، ییٚلہِ دُنیہٕکۍ بٲنٛگۍ چھِ، عامٕکۍ بٲنٛگۍ چھِ شۄنٛگان، تہٕ عام تہِ چھُ شۄنٛگان تہٕ بٲنٛگۍ تہِ شۄنٛگان، مگر یِم خاص چھِ آسان، تِم چھِنہٕ شۄنٛگان کینٛہہ۔ تِمن چھُس پتہٕ راتس بانٛگ آسان بہٕ پران۔" ہاں؟ جو عام لوگ ہوتے ہیں، عشاء نماز پٔرٕکھ، بتہٕ لنگٲریا کھیٚیکھ، لیف ہیٚژٕکھ، بلوور تھووُکھ زنگن منٛز تہٕ شۄنٛگۍ صُبحس تام۔ مگر جو خاصان خدا ہوتے ہیں، تِم چھِ راتھ کیُتھ وۄتھان اور راتھ کیُتھ آسان اللہ تعالیٰ ژھاران۔ کیٛازِ آسان راتھ کیُتھ ژھاران؟ چون یہِ بیٛاکھ قلندر ونان، یہِ حض صمد میٖر صٲب، دپان، "عشق در کثرت حرام۔" عبادتٕکۍ معاملات چھِ دۄہلہِ شوٗبان، مگر محبتٕکۍ تہٕ عشقٕکۍ معاملات چھِ راتس ژوٗرِ ژوٗرِ شوٗبان۔ محبتٕچ کتھ چھنہٕ یِوان بازرس منٛز وننہٕ کینٛہہ، یہِ چھِ یِوان ژھایہِ ژھایہِ وننہٕ۔ جو محبت والے ہیں، وہ اٹھتے ہیں۔ تِمن چھُ اللہ تعالیٰ ہن دوٚپمُت، "بہٕ چھُس راتھ کیُتھ قریب گژھان"، نۄم تہِ چھِس یورٕ روزان بیدار۔ دوٚپنکھ، چوٗنٛکہِ بٲنٛگۍ چھِ آسان شۄنٛگمٕتۍ، بہٕ چھُس دپان، نۄمن خاصانہِ خداین کُس روزِ بانٛگ دِوان، اللہ آرام دِوان۔ میں ان کے لیے بحیثیت مؤذن کام کرتا ہوں۔ ہتا زورٕ پہم ٲسِو توتہِ ونان، اگر فکرِ توٚروٕ۔ اوا، دوٚپنس، آسا۔ حضرت موسیٰ گوٚو محوِ حیرت۔ دوٚپنس، دوٚیِم، دوٚپنس، ییٚلہِ وۄنۍ سٲری چھِ شۄنٛگان، وۄتھان، ژٕ چھُکھ شۄنٛگان۔ دوٚپنس، ہتا ٹاٹھیا، یِم خاصانہِ خدا چھِ آسان، تِم چھِ فجر نمازِ تام وۄتھان، کران خدایس زارٕ پارا۔ ییٚلہِ پتہٕ آفتاب چھُ وۄتھان، یہِ آفتاب چھُ کھسان، امہِ پتہٕ چھِ کم تِم نالایق وۄتھان۔ ہاں؟ یِم حض راتس آسان موبایل چلان، پتہٕ کتہِ وۄتھان صُبحٲے صُبحٕچہِ نمازِ؟ کتہِ وۄتھان؟ پتہٕ چھُ یِمن آسان آفتاب کھٔسِتھ وۄتھُنُے۔ ہوٗن دپان، بہٕ چھُس دپان، وۄنۍ وۄتھن نالایق، بہٕ چھُس کلہٕ تھاوان ژوٗرِ، مےٚ گژھِ نہٕ یِہٕنٛز نظر پیٚنۍ۔ ہتا ژیٖرۍ وۄتھن والیا، خداے، ہوٗن دپان، چانہِ نظرِ منٛز چھِ بے برکتی، نحوست، مےٚ گژھِ نہٕ یہِ لارٕنۍ۔ آے ٹاٹھہِ، جمعہ دۄہ تہِ چھُکھ یِوان اورَے گٔنٛزرٲیِتھ ژٕ 2 بجے تہٕ وَلہٕ وۄنۍ پَرو، وۄنۍ گژھو مٔشیٖد۔ بیٚیہِ چھُکھ وَنان أسۍ چھِ خاصٕے، ییٚلہِ تَتہِ تول تہٕ مین لَگہِ، تَتہِ نہٕ آسہِ نہٕ پَتہٕ۔ اہن سا موسیٰ ترٛیٚیِم، دوٚپنَس، ہتا ژٕ ہا چھُکھ ٹھُکان کھڑا چیٖزن پیشاب، زٔمیٖنَس پٮ۪ٹھ کٔرۍ زِ ادبہٕ سان۔ دوٚپنَس، مےٚ ہا چھُ بوٗزمُت، یَتھ کایناتَس، یَتھ زٔمیٖنَس ژےٚ برونٛٹھ اوس اَکھ صاحبہ، تٔمِس ٲسۍ وَنان ابلیٖس۔ تٔمۍ چھِ 6 کروڑن ؤرین یَتھ زٔمیٖنَس پٮ۪ٹھ سجدٕ ترٛٲومٕتۍ۔ زٔمیٖنَس منٛز چھَنہٕ أکِس اونٛگٕج ٹیٚنٛڈِس برابر تہِ جاے، ییٚتٮ۪تھ نہٕ تٔمۍ پوٚرمُت چھُ سبحان ربی الاعلیٰ۔ بہٕ ہا چھُس دپان، ییٚتٮ۪تھ سبحان ربی الاعلیٰ پرنہٕ آو، اتٮ۪تھ گژھِ نہٕ میون پیشاب پیوٚن کینٛہہ۔ یہِ کٔمۍ سُنٛد عبادتُک عالم چھُ؟ زور پہم حض۔ کٔمۍ سٕنٛدِ عبادتُک عالم چھُ؟ علم کوٗتاہ اوسُس؟ ییٚلہِ ییٚمہِ زٔمیٖن پٮ۪ٹھ تُلنہٕ آو، جنتس منٛز آو أہنٛدِ خٲطرٕ تخت بناونہٕ، ممبر بناونہٕ۔ پتہٕ آوُس دپنہٕ، نۄم فرشتہٕ چھِ ییٚتٮ۪تھ آسانٕے، یِمن آس صُبحس شامس تعلیٖم کران۔ ابلیسن چھِ فرشتن جنتس منٛز تعلیٖم کٔرمٕژ۔ یُس ابلیسن پرنایہِ، سُہ کوٗتاہ بوٚڑ عٲلم آسہِ؟ علم تہِ چھُس، عمل تہِ چھَس، مگر ایمان میلیوس نہٕ۔ میلیوسا؟ ایمان کیٛازِ میلیوس نہٕ؟ أمِس دَپیو، ہتَے نٮ۪ماز چھے سٮ۪ٹھاہ پٔرمٕژ، عبادت تہِ چھے سٮ۪ٹھاہ کٔرمٕژ، علم تہِ چھُے گُتُل، وۄنۍ ہا گژھی آسٕنۍ رہبر اکھ کانٛہہ، کٲنٛسہِ رہبرس ترٛاو۔ تعظیٖمُک سجدہ، رہبرا کرُن کانٛہہ، خۄدایس تہٕ پانس درمیان رٹُن کانٛہہ۔ أمۍ دوٚپ، ہتہٕ حظ، مےٚ حظ چھُ ڈایریکٹ ژےٚ سۭتۍ معاملہٕ، مےٚ کیٛاہ منٛزٕ باقین ہٕنٛز ضروٗرت؟ أمۍ کوٚر نہٕ تعظیٖم أکِس ولی خۄدایس، پیغمبر خۄدایس۔ اللہ تعالیٰ ہن دوٚپنس، مےٚ کیٛاہ چانٮ۪ن سجدن وۄنۍ کرُن، ییٚلہِ نہٕ ژےٚ میٲنِس بندٕ سُنٛد لحاظ روٗدُے، ییٚلہِ نہٕ ژےٚ میٲنِس بندٕ سُنٛد عزت لوٚگُے کرُن، چٲنۍ 6 کرور ؤری ضایع۔ یا تھا جی ٹاٹا، اگر آج بھی کوئی ایسا شخص ہو، نمازیں پڑھتا ہو، عالم ہو، مگر دستگیر صٲبنہِ ناوٕ سۭتۍ آسٮ۪س درٕکھ کھسان، علمدار سٕنٛدِ ناوٕ سۭتۍ آسٮ۪س، یا ییٚمِس کرمانی صٲبنہِ ناوٕ سۭتۍ آسٮ۪س درٕکھ کھسان، ٹاٹا، تٔمِس ہا کٔرۍزِ مےٚ باسان یِہوٚے نظرا۔ شوٗبہِ سا؟ تَلہ کتھ کر، شوٗبہِ سا؟ وۄنۍ دَپکھ ہتا نماز گُزار چھُ، ابلیٖسن ہے 6 کرورن ؤرین پٔر، ییٚمۍ نے 30 تہِ پٔرمٕژٕے۔ ہے، یہِ عٲلِم چھُ، أمِس گژھِ ہا غلطی، ہتا تٔمۍ ہا پرنٲے فرشتہٕ، تٔمِس ہا گٔے غلطی۔ نہ عمل میں ایمان ہے، نہ علم میں ایمان ہے۔ ایمان کتہِ چھُ؟ ییٚلہِ عملہِ آسہِ علم ڈکھہٕ، علمس آسہِ ادب ڈکھہٕ۔ ادب ییٚمِس منٛز آسہِ، تعظیٖم ییٚمِس منٛز آسہِ، وہ ایمان والا ہے۔ تہٕ یِم گٔے فرشتہٕ جمع، دوٚپُکھ، تَلہ ییٚمِس ابلیٖسس کٔرِو آلو، أمِس دَپہو یَتھ کیٛاہ دٔلیٖل گٔے۔ ابلیٖسس دوٚپُکھ، ہتا ٹاٹھا، اَسہِ یوٗت کال ییٚتہِ ڈٲکۍ کوٚر، یہ دستار آج کوئی لے رہا ہے، ذرا جا، معاملہ دیکھ کے آ جا۔ ابلیٖسن دوٚپنکھ، پرواے چھُنہٕ کینٛہہ، پیٲرِو ییٚتی، بہٕ یِمہٕ نظر دِتھ۔ ابلیٖسن دوٚپُکھ، بہٕ یِمہٕ، زور پہمس، بہٕ یِمہٕ۔ یِم ژیٖرۍ آیہِ، تِمن ترِ نہٕ فِکرے، تِم دَپن، ہتا ییٚمۍ کیٛاہ کوٚر، مگر تَوَے اوس نہ سُلہِ تۄہہِ یُن۔ ابلیٖس گوٚو، روایت میں ایسا ہے، ابلیٖس گوٚو، وُنہِ چھُ آدم کیٛاہ بنومُت؟ جسمہٕ یوت چھُ بنومُت۔ أمۍ دِژ أنٛدرٕ نٮ۪بر اَتھ، أمۍ دِژ اورٕ یورٕ نظر، اورٕ یورٕ نظر، أنٛدرٕ نٮ۪بر دِژٕن، أمِس چھُنہٕ أنٛدرٕ کِہیٖنۍ، یہِ چھُ اکھ مٔٹ ہِش۔ چھا؟ وُنہِ چھُ سٹرکچرٕے یوت، وُنہِ چھُ سٹیچوٗ یوت۔ اس میں ابھی روح نہیں پھونکی گئی ہے، أنٛدرِم چیٖز چھِنہٕ آمٕتۍ بناونہٕ، آرگنز چھِنہٕ آمٕتۍ بناونہٕ کینٛہہ۔ وُنہِ چھُ یہِ میٚژِ ہُنٛد بنومُت اکھ مجسمہ۔ أمۍ کوٚر اَتھ نٔے۔ یہِ وَزے۔ That means empty vessels makes much noise. ہاں؟ The English phrase، ہاں؟ یہِ چھُ اکھ phrase, empty vessels makes much noise. دَپان خٲلی بانہٕ چھِ، أمۍ کوٚر اَتھ نٔے۔ أمۍ کوٚر اَتھ نٔے۔ یہِ آو اورٕ گونٛژھن تاو دِتھ، یہِ چھُ پَکان، دوٚپُن، ہتا بٔلۍ چھُو کَلہٕ دورا ہیوٚتمُت پانَس۔ سُہ نہ چھُنہٕ کِہیٖنۍ، اگر بہٕ یَژھٕ ہا بہٕ دِمَس دَکہٕ، یہِ مۄکلیو کُسَے ییٚتی۔ فرشتن کھٔژ مٲنِش، ونو کٲشِر پٲٹھۍ۔ ہیوٚت وَن زورٕ، فرشتن کھٔژ مٲنِش۔ بیٛاکھ وقتہ گُزریو، ژھٔٹِس منٛز وَنہٕ بہٕ، بیٛاکھ وقتہ گُزریو، اللہ تعالیٰ ہن کوٚر بیٚیہِ آلو۔ دوٚپنکھ، تَلہ بیٚیہِ گٔژھِو جمع۔ وَن سا زورٕ، بیٚیہِ گٔژھِو۔ بیٚیہِ آیہِ راؤنڈ ٹیبل کانفرنس بُلاونہٕ، فرشتہٕ گٔے وۄنۍ بیٚیہِ جمع۔ ییٚلہِ یِم جمع گٔے بیٚیہِ، یِمو ووٚن اللہ تعالیٰ ہس، پروردگارا، وۄنۍ کیٛاہ حُکُم چھُ؟ وۄنۍ کیٛاہ؟ وَن سا زورٕ، وۄنۍ کیٛاہ؟ سا زورٕ ؤنِو، وۄنۍ کیٛاہ حُکُم چھُ؟ دوٚپنکھ، ہتا بیٚیہِ بِہِو تُہۍ پتھر، مےٚ چھُ بیٚیہِ از واز رژھا پرٕنۍ۔ اللہ تعالیٰ نے پھر سے خطاب شروع کر دیا۔ کیٛاہ خطاب کوٚرُن شروع؟ پٔرِو سٲری، فاعوذ باللہ، بسم اللہ۔ ژھۄٹِس منٛز ووٚنُکھ، اسجدوا لآدم۔ ہے، یُس سا مےٚ تَمہِ دۄہ وَنیومو، مےٚ چھُ نٲیِب بناوُن، وُنہِ ہا اوس یہِ ڈانچے یوت، اَتھ ہا ترٛوو مےٚ روح۔ ؤلِو، پٔکِو سٲری تہٕ کٔرِو أمِس سجدٕ۔ فرشتہٕ گٔے وۄنۍ زیادٕ محوِ حیرت۔ دوٚپُکھ، اوٚتتھ تام اوس دستارٕے یوت، ادٕ اوس تہٕ اوس أمِس پانس، مگر اب ہم کو بلایا جا رہا ہے اور اس آدم کے آگے سجدہ ریز کروایا جا رہا ہے۔ یِم گٔے زیادَے حٲران۔ فسجدوا الا ابلیس۔ ابلیسن دوٚپ، دوٚپُن، نہ سا، بہٕ کرٕ نہٕ کینٛہہ۔ اللہ تعالیٰ ہن دِژ أمِس مٲدان، دوٚپنس، ہے، کر سجدٕ، کر سجدٕ۔ یِم درٛایہِ فرشتہٕ بیٚیہِ نٮ۪بر کُن۔ یِمو بُلو بیٚیہِ کانفرنس پنٕنۍ، میٖٹِنگ پنٕنۍ، مشاورت پنٕنۍ۔ یِمو دوٚپ، ہتا، أمۍ دَپیو اوترٕ ییٚمۍ ابلیسن، تَتہِ چھُنہٕ کِہیٖنۍ۔ وۄنۍ کتھ چیٖزس آو اسہِ وننہٕ أمِس کٔرِو؟ یِمو بُلو بیٚیہِ ابلیس۔ وَن سا زورٕ، یِمو بُلو۔ تہٕ زورٕ ؤنِو، یِمو بُلو۔ تہٕ تُہۍ تہِ ؤنِو یِمو بُلوو بیٚیہِ ابلیس۔ دوٚپُس، ہتا ٹاٹھیا، ژےٚ ووٚنُتھ تَمہِ دۄہ اَتہِ چھُنہٕ، بہٕ دِمَس لَتھ تہٕ یہِ مۄکلہِ أتھۍ سۭتۍ۔ مگر مےٚ وَن سا، دستارٕچ گٔیے عامٕے کَتھ، دستار اوس تہٕ اوس، مگر اَسہِ تام آو وَننہٕ أمِس کٔرِو سجدٕ۔ اَسہِ وَنہٕ ٲخٕر معاملہٕ چھُ کیٛاہ؟ ترٛےٚ ٹاٹھے مےٚ کُن تھاو توجہ، اَسہِ وَن ٲخٕر۔ ہے، معاملہٕ چھُنہ ضروٗری، یَتھ چھُ پوینٹس پٮ۪ٹھ پوینٹ، حُکمس پٮ۪ٹھ حُکم میلان۔ دوٚپُس، ہتا ژٕ وٕچھ جلدی معاملہٕ چھُ کیٛاہ، اَسہِ کیٛازِ آو وَننہٕ تُہۍ کٔرِو سجدٕ؟ لوٗٹھٕے چھُنہٕ۔ یہِ کَلہٕ اوس وُنیُک تام اللہ تعالیٰ ہَس برونٛٹھ کَنہِ جُکان، آز آو یہِ أکِس بنٛدَس برونٛٹھ کَنہِ جُکاونہٕ۔ یہ معاملہ کوئی عام معاملہ نہیں ہے، کچھ تو ہے جس کی پردہ داری ہے۔ بے خودی بے سبب نہیں غالب، کچھ تو ہے جس کی پردہ داری ہے۔ ہتا ابلیسا، پوٗرٕ دِ ووٚن، پوٗرٕ دِ نظر، کیٛاہ تام چھُ أمِس آدمس منٛز۔ دوٚپنکھ، پیٲرِو، بیٚیہِ دِموس نظر۔ ییٚلہِ وۄنۍ یہِ اور گوٚو، اوٚتتھ تام ییٚمہِ دۄہ گۄڈٕنیتھ گوٚو، تَمہِ دۄہ کیٛاہ اوس یہِ؟ خٲلی۔ وۄنۍ چھُنہٕ خٲلی، وۄنۍ چھُ أمِس منٛز روح آمُت۔ وۄنۍ چھُ أمِس منٛز روح۔ أمۍ کٔر وۄنۍ اندر اژنٕچ کوٗشِش۔ تَمہِ دۄہ ژاو یہِ بآسٲنی۔ آز کٔر أمۍ اندر اژنٕچ کوٗشِش۔ یہِ چھُ ہیٚرِ دِوان نظر، بۄنہٕ دِوان نظر، پٮ۪ٹھٕ دِوان نظر۔ اَتہِ چھَنہٕ اندر اژنَس کٕہٕنۍ تہِ بات۔ ٲخٕر کار ووت یہِ کھۄر نٮ۪تھٕ پٮ۪ٹھ۔ اکھ روایت چھِ، یہِ ژاو ٲس کِنۍ، مگر صحیح روایت یہ ہے کہ یہِ ووت کمن پٮ۪ٹھ۔ وَن زورٕ، کمن پٮ۪ٹھ ووت؟ تۄہہِ حض چھُ مےٚ باسان گنٛگہٕ ہی گٔمٕتۍ، نہ زورٕ ؤنِو۔ خۄدا کرِ وُنہِ نظرِ کرم، ؤنِو کمن پٮ۪ٹھ؟ کھۄر نٮ۪ٹھن پٮ۪ٹھ ووت یہِ۔ ییٚلہِ أمۍ کھۄر نٮ۪ٹھن کُن توجہ کوٚر، أمۍ وُچھ کھۄر نٮ۪ٹھن ہِنٛز دٲر یَلَے۔ اتھ وجوٗدس کمن ہِنٛز دٲر یَلَے؟ کھۄر نٮ۪ٹھ کٔژ؟ نیام صٲب ونان، دپان، 100,000 گٔنٛزرِتھ تعمیٖر کوٚرُتھ کیٛاہ صدرٕچ بیرِ پٮ۪ٹھ ہوا؟ 100,000 گٔنٛزرِتھ تعمیٖر کوٚرُتھ کیٛاہ صدرٕچ بیرِ پٮ۪ٹھ ہوا؟ یہِ ستھ پور مکان زٕے دارِ پرٛانے، زٕے دارِ پرٛانے، یہِ ستھ پور مکان زٕے دارِ پرٛانے، اتھ وَن تہٕ مانے کیٛاہ؟ کتھ کور آیہِ تور، وتھ کُس زانے، اتھ وَن تہٕ مانے کیٛاہ؟ دپان نیامہٕ صٲب، دپان، ہتا انسانا بوزٕ، یُس چون یہِ وجوٗد چھُ، یہِ چھُ بمثلِ کنکریٹ، کنکریٹ ستھ پور مکان۔ بُنلیو سۭتۍ گژھٮ۪س نہٕ کینٛہہ، کرینو سۭتۍ گژھٮ۪س نہٕ کینٛہہ، ژوٗر اژنہٕ چھنہٕ کتھے، ونہٕ زورٕ، ژوٗر اژنہٕ چھنہٕ۔ مگر افسوس، اتھ مکانس چھِ اللہ تعالیٰ ہن زٕ دارِ تِم بنیمژ، یِم چھِ دۄدریمژٕ۔ ییٚمہِ ساتہٕ ژوٗر یِیہِ، یہِ دِیہِ بآسٲنی یِمن دارٮ۪ن دکہٕ تہٕ یِم پھٕٹن، یِم گژھن یَلہٕ۔ ہاں؟ چھِ حض ییٚلہِ کُنہِ مکانس آسان کِلۍ وِلۍ دِتھ دروازن دارٮ۪ن، مگر کانٛہہ دٲر آسہِ دۄدریمٕژ، تتھ اگر کِلۍ تہِ آسن دِتمٕتۍ، تتھ کیٛاہ گژھِ دکہٕ سۭتۍ؟ تہٕ نیامہٕ صٲب دپان، ہتا افسوس انسانس، ژےٚ چھُے یتھ پننِس وجوٗدس پٮ۪ٹھ، اتھ جسمس پٮ۪ٹھ بڑس زبردست آسان کیٛاہ؟ غروٗر تہٕ گُمنڈ۔ یتھ مےٚ أکِس جایہِ لیوٚکھمُت اوس، جوانس جوٲنی ہُنٛد غُبارا پوشوُن چھُما، یہِ خوٗنُک جوش تَے پِنڈارا پوشوُن چھُما۔ دوٚپنس، افسوس، چون جسم چھُ کنکریٹ، مگر زٕ دارِ چھِ اتھ خام دۄدرِمژٕ۔ ییٚمہِ دۄہ سُہ موت یِیہِ، تٔمِس چھُ اتہِ زُو کڑُن ژوٗرِ، تٔمِس نہ چھُنہٕ کانٛہہ پرواے، سُہ دِیہِ یِمنٕے دارٮ۪ن دکہٕ۔ ییٚمہِ ساتہٕ کانٛہہ چھُنہٕ حض مرنس آسان، أسۍ کیٛاہ دپان؟ کھۄرن دِیِو نظر۔ أسۍ کیٛاہ دپان؟ کھۄر سر دِیا، کیٛازِ؟ اپٲری چھُ ملکُل موت۔ ہے، کتھ کر سا سمجھ؟ تُہۍ چھِو حض یورٕ تی کران؟ دِلس کھۄرن دِ نظر، گۄڈٕنیتھ چھِ آسان کھۄر نٮ۪ٹھ نرمیمٕتۍ۔ کیوں؟ یہی دو کھڑکیاں ہیں جو اللہ تعالیٰ نے لوز رکھی ہے، ان کی کنڈی نہیں ہے، یِمن چھنہٕ چِٹھۍ کِنۍ کینٛہہ۔ جب وہ روح چرانے والا آ جائے گا، بآسانی وہ انٹر کر سکتا ہے اور وہ یہاں سے جان لے جا سکتا ہے۔ اگر پرٛاہ تہِ کانٛہہ چھُنہ گژھان، یہِ پرٛاہ تہِ چھُ گژھان اپٲری کھۄر، نیران چھُ نستہِ کِنۍ پتہٕ۔ توے چھُنہٕ گژھنہٕ وِزِ چھُنہٕ بے ہوش گژھان کینٛہہ، نیرنہٕ وِزِ چھُ بے ہوش ہٮ۪کان گٔژھِتھ۔ ییٚلہِ وۄنۍ أمۍ ابلیٖسن ہیٚرِ پٮ۪ٹھ بۄن تام نظرا کٔرنس، اتہِ چھُنہٕ کِہیٖنۍ۔ أمۍ دِژ اپٲری کھۄر نٮ۪ٹھو کِنۍ اندر کُن نظرا۔ أمۍ دِژ ہیٚرِ پٮ۪ٹھ بۄن نظر، أمۍ لٔبۍ زٕ چیٖز اتہِ۔ کٔژ چیٖز؟ وَن زورٕ، کٔژ چیٖز؟ ژھۄٹِس منٛز وَن بہٕ، کٔژ چیٖز لٔبِن؟ قوتِ شہوت تہٕ قوتِ نفسانیت۔ تھاو یاد، قوتِ شہوت تہٕ قوتِ نفسانیت۔ ییٚلہِ وۄنۍ أمۍ وُچھ نا اَتہِ أنٛدرٕ قوتِ شہوت تہٕ قوتِ نفسانیت، یہِ آو آز زیادَے گونٛژھن وارٕ دِتھ۔ دوٚپنکھ، ہتا کَتھ چھُو کَلہٕ دۄدا ہیوٚتمُت؟ تَمہِ دۄہ وَنیومو نا، تَمہِ دۄہ ٲس اَکھ کَتھ، آز چھُسو بہٕ دعویٰ سان وَنان، یہ کچھ بھی نہیں ہے۔ یُس دستار أمِس شرفُک آز گوٚنڈُکھ نا کلس، یِہوٚے گنڈٮ۪س اللہ تعالیٰ ہوٚٹِس تہٕ کھکھٕر دِیَس۔ یِمو دوٚپُس، کیٛازِ؟ دوٚپنکھ، مےٚ چھُ تِمن جِنن ہُنٛد حال پتہ، یِم أمِس انسانس برونٛٹھ یتھ کائناتس منٛز روزان، زٔمیٖنس پٮ۪ٹھ روزان ٲسۍ۔ تِم ہا گٔے گُمراہ، مگر تِمن ہٕنٛدِ گُمرٲہٕکۍ ٲسۍ زٕ چیٖز۔ تِم کٔرۍ دۄیو چیٖزو گُمراہ۔ تِم ٲسۍ خۄدایَن بنٲومٕتۍ مرکب دۄن چیٖزن ہٕنٛدۍ۔ کم؟ جِن۔ تِم ٲسۍ خۄدایَن بنٲومٕتۍ مرکب دۄن چیٖزن ہٕنٛدۍ۔ تِموٕے دۄیو چیٖزو کٔرۍ تِم گُمراہ۔ تہٕ اللہ تعالیٰ ہن سوٗز یِمن پٮ۪ٹھ فرشتن ہُنٛد فوج تہٕ یِم آیہِ لِتھناونہٕ، مارنہٕ، یِمن آیہِ لار کرنہٕ۔ توے چھِنہٕ عام بستین منٛز جِن روزان کینٛہہ، یِم چھِ روزان گُہلٮ۪ن منٛز۔ یِم چھِ تَمے دۄہ ژٔلرٲومٕتۍ، یِم چھِ توے اپٲری بِہمٕتۍ بونٮ۪ن منٛز، گُہلٮ۪ن منٛز، سمندرن منٛز، ژھاین منٛز، جنگلن منٛز۔ یِمن آیہِ تَمہِ دۄہ یہِ لار کرنہٕ، توے چھِ یِم یِمن جاین آسان۔ دوٚپنکھ، تِمن منٛز اوس شہوت، بیٚیہِ اوس نفسانیت۔ اور أڑۍ مٲرۍ تِمو منٛز شہوتن تہٕ أڑۍ مٲرۍ نفسانیت۔ تِمے زٕ چیٖز لٔبۍ مےٚ وجوٗدِ آدمس منٛز۔ اور that means, یِتھ پٲٹھۍ جِن یِمو دۄیو چیٖزو خراب کٔرۍ، ییٚمِس آدمس تہِ کرن یِمے زٕ چیٖز خراب۔ تہٕ یِہوٚے دستار یِیَس ولنہٕ گردنہِ تہٕ أمِس یی کھکھٕر دِنہٕ۔ یِم گٔے اللہ تعالیٰ ہس فرشتہٕ، ییٚلہِ یِمو یہِ کتھ بوٗز، معٲفی دیٖزیو، 2 منٹ ما گژھن، ہاں؟ یِم گٔے بیٚیہِ اللہ تعالیٰ ہس، دوٚپُس، ہتا پروردگارا، ژےٚ دوٚپُتھ مےٚ چھُ بناوُن، اَسہِ کوٚر لبیک۔ ژےٚ دوٚپُتھ سجدٕ کٔرِو، اَسہِ کوٚر لبیک۔ مگر اَسہِ حض اوس یورٕ کتھِ رژھا وَنٕنۍ۔ کیٛاہ؟ تَلہ زورٕ پہن پٔرِو۔ فاعوذ باللہ من الشیطان الرجیم۔ بسم اللہ۔ اتجعل فیہا من یفسد ویسفک الدماء ونحن نسبح بحمدک ونقدس لک۔ پروردگارا، اگر وۄنۍ بناونُے اوسُے، ژٕ کیازِ بناوہن سُہ یُس پگاہ فتنہٕ تُلہِ، فساد تُلہِ؟ یِمو کتھ بلبوٗتس پٮ۪ٹھ ووٚن یہِ؟ یِمن ووٚن ابلیسن، اتہِ چھو شہوت تہٕ نفسانیت۔ یِمو رٔٹۍ یِمے زٕ چیٖز مدِ نظر۔ ہتہٕ حض أمِس منٛز حض نفس، یہِ ژٹہِ ضروٗری بیرٕ امہِ خٲطرٕ۔ ہتہٕ حض أمِس منٛز حض نفس، یہِ رٹہِ رِشوت۔ ہتہٕ حض أمِس منٛز حض نفس، ہاں، یہِ کرِ بیرِ اُکنُے۔ ہاں؟ ہتہٕ حض أمِس منٛز حض نفس، تیٖر کھیوٚل گوٚو پنُن تہٕ گۄگجہِ وول گٔے بیٚیہِ سٕنٛز۔ ہاں؟ ہتہٕ حض أمِس منٛز حض نفس، یہِ چیٖرِ ہوٚٹ۔ ہتہٕ حض أمِس منٛز حض نفس، یہِ کھیٚیہِ پننہِ کورِ ہُنٛد حق۔ دِوان چھِو حض یورٕ؟ کورِ چھِوا دِوان حصہٕ؟ یہِ تہِ گوٚو، یہِ گوٚو 10 ژوٗرن برابر، 10 ڈاکن برابر۔ ہتہٕ حض بیٚیہِ حض أمِس منٛز شہوت، یہِ حض وٕچھِ بیٚیہِ سٕنٛزِ ماجہِ بیٚنہِ غلط نظرِ۔ أمِس تہِ حض روزِ نہٕ امتیازٕے، مےٚ تہِ ہے موج چھِ گرِ، مےٚ تہِ ہے بیٚنہِ چھِ گرِ، مےٚ تہِ ہے کوٗر آسہِ پگاہ۔ ہتہٕ حض یہِ حض کرِ یِم چیٖز، کیازِ أمِس منٛز حض چھُ نفس، یہِ چھُ بیرٕ ڈالناوان، أمِس منٛز حض چھِ شہوت، یہِ چھُ بد نظرِ وٕچھناوان۔ اللہ تعالیٰ ہن دوٚپنکھ، ضروٗر آسہِ تۄہہِ یہِ ابلیسن ووٚنمُت، أمِس منٛز چھُو یِم زٕ چیٖز، مگر أمِس ابلیسس آیہِ یِمے زٕ چیٖز نظرِ۔ أمِس ابلیسس آیا نظرِ۔ تیٚلہِ دوٚپنس، انی اعلم ما لا تعلمون، مےٚ حض چھُ ترٛیٚیمِس چیٖزس پٮ۪ٹھ نظر۔ سُہ آو نہٕ ابلیسس اتھِ۔ یِمو پرٛژھ ابلیسس، ہتا ژےٚ ما پیوٚے کینٛہہ أتی؟ دوٚپنکھ، آ، بہٕ ووتُس سٲرسٕے باڈی منٛز، بہٕ پھیوٗرُس اصل پٲٹھۍ، مگر یتھ دِلس، یتھ جایہِ گوٚیوس بہٕ سیٖنس منٛز، اتٮ۪تھ اوس ماز پارٕ ہنا۔ مےٚ کرے لاکھ کوٗشش بہٕ اژٕ اندر، اور ترٛووہوس نہٕ۔ ہانیامو شٮ۪ن طرفن میُل چھُ یے۔ یہِ دِل سر کر، أتھۍ دِلسٕے منٛز کُل چھُ یے۔ ہاں؟ دوٚپنس، آستینے میں کچھ تھا، میں وہاں جانا چاہتا تھا، مگر مجھے نہیں چھوڑا گیا۔ اللہ تعالیٰ ہن دوٚپنکھ، ہا، انی اعلم، مےٚ چھُ پتہ تتہِ کیٛاہ چھُ۔ ما لا تعلمون، تۄہہِ تہٕ تٔمِس کتہِ چھِ پتہ أنٛدرٕ کیٛاہ چھُ؟ علماء تصوف فرماوان، اتھ منٛز چھُ قوت محبت۔ وَن زور لاسٹ کتھ۔ کیٛاہ؟ اتھ دِلس منٛز چھُ قوت، وجوٗدس منٛز چھُ قوت نفسانیت تہٕ قوت شہوت۔ وَن زور، قوت تہٕ قوت۔ تتھ پٮ۪ٹھ چھُ شیطانس نظر۔ دِلس منٛز چھُ قوت محبت، اتھ پٮ۪ٹھ چھِ رحمانس نظر۔ تو انسان کٔژن چیٖزن ہُنٛد بنیومُت چھُ؟ ترٛٮ۪ن۔ سُہ گوٚو انسٲنی وجوٗد چھُ ترٛٮ۪ن ہُنٛد، ژۄن ہُنٛد۔ انسان آدم چھُ بنیومُت ژۄن۔ انسان کٔژن ہُنٛد چھُ بنیومُت؟ ترٛٮ۪ن۔ شہوت، نفسانیت، محبت۔ وۄنۍ چھُ یِمنٕے ترٛٮ۪ن پٮ۪ٹھ گژھان تقسیٖم۔ ییٚمِس شہوت تہٕ نفسانیت زور گژھِ، أمِس چھُ محبت گژھان لتہٕ مۄنجہِ۔ یہِ چھُ آدم، مگر شکلہِ انسان، انسان چھُنہٕ۔ بیٛاکھ چھُ ییٚمِس محبت چھُ زور گژھان، أمِس چھِ شہوت گژھان مغلوب، نفسانیت گژھان مغلوب، یہِ گوٚو انسان۔ وۄنۍ کٔمِس چھِ ونان انسان؟ ییٚمِس محبت گژھِ زور۔ کوہِ اُحد، یتھ جنگِ اُحدس منٛز وٕچھوٕ نا، 70 صاحب گٔے نا، ییٚلہِ ترٛیش دِژٕکھ کٔمِس، یپٲرۍ گٔے کرٛٮ۪کھ، دوٚپنَس، نہ، گۄڈٕ دِ ہُمِس، یپٲرۍ گٔے کرٛٮ۪کھ، گۄڈٕ دِ ہُمِس۔ یہِ کیٛاہ گوٚو؟ محبت۔ نفس اوس ترٛیش منٛگان، مگر أمۍ روٚٹ نفس لتہٕ مۄنجہِ تل۔ محبتن دوٚپنَس، ہُمِس دِ، محبتن دوٚپنَس، ہُمِس دِ۔ أمِس چھِ ونان انسان۔ أمِس چھِ ونان انسان۔ ییٚمہِ آیہِ ونہٕ بہٕ مثال، خبر تۄہہِ ما گژھِ گوٚب۔ ییٚتٮ۪تھ درٛاو نفر اکھ، أمِس چھُ گژھُن ماز پاو اننہِ یوٚتَتھ حظ پُج کاکس نِش۔ اتہِ درٛاو بُزرگا، دوٚپنس، گوٚبرا، ژےٚ کوٚت گژھُن؟ دوٚپنس، مےٚ حظ ماز پاو انُن۔ دوٚپنس، نہ، مےٚ تہِ ہا گژھُن، بہٕ نہ ہٮ۪کہٕ نہٕ گٔژھِتھ، مےٚ تہِ ہا أنۍ زِ وۄنۍ بلاے لگے۔ أمۍ دوٚپ پُجس، ہتا 2 کِلوٗ تھاو، مگر الگ الگ لِفافن منٛز۔ ییٚلہِ تٔمۍ تھٲو نا، أمۍ دِژ دۄنوٕنی مۄٹھ۔ أکِس منٛز چھُ مَچھِ پھوٚلہ زیادٕ، بیٚیِس منٛز چھُ أڈجہِ پھوٚلہ زیادٕ۔ اگر أمۍ مَچھِ پھوٚل پانس روٚٹ، أڈجہِ پھوٚل، أمِس چھُ نفس زور گوٚمُت۔ یہِ چھُ شکلہِ انسان، انسان چھُنہٕ۔ اگر أمۍ دوٚپ، دوٚپُن، نا، ہُمِس دِمو ماز پھوٚلُے، کیٛازِکہِ خۄدا چھُ پانس روٚٹُن أڈجہِ پھوٚل۔ یہِ چھُ شکلہِ انسان۔ اگر أمۍ ہُمِس دیُت أڈجہِ پھوٚل، یہِ چھُ شکلہِ انسان، انسان چھُنہٕ کینٛہہ۔ اگر أمۍ محبتن تٔمِس دیُت مَچھِ پھوٚل، پانس روٚٹُن، یہِ چھُنہ رسوٗلِ خۄدا فرماوان، ہتو لا یؤمن احدکم حتی احب لأخیہ ما احب۔ ییٚمہِ خٲطرٕ ژےٚ نفس کڑی نا وۄٹھ، ییٚلہِ ژٕ سُے چیٖز یژھکھ نا بیٚیہِ سٕنٛدِ خٲطرٕ، تیٚلہِ چھُکھ مومِن۔ لاسٹ کتھ، بہٕ ترٛاوٕ تۄہہِ یَلہٕ۔ گوٚو انسان کٔمِس ونان؟ ییٚمِس محبت گژھِ شہوتس زور، بیٚیہِ سٕنٛزِ بیٚنہِ کرِ پنٕنۍ نظر، بیٚیہِ سٕنٛزِ کورِ کرِ پنٕنۍ نظر۔ ہاں، رِشوت رٹنس پٮ۪ٹھ چھُ قٲدِر، رِشوت رٹہِ نہٕ۔ یہِ دپہِ نہ، أمِس گژھِ نۄقصان۔ گوٚو، أمِس گوٚو محبت زور، شہوت تہٕ نفسانیت گٔے کمزور۔ أمِس چھِ ونان انسان، أمِس چھِ ونان۔ بیٛاکھ گوٚو سُہ، ییٚمِس شہوت گژھِ زور، ییٚمِس نفسانیت گژھِ زور، أمِس کیٛاہ ونان؟ آدم چھِ ونان أہنٛدِس میٚژِ بٔنِس۔ أمِس کیٛاہ ونان؟ اللہ تعالیٰ فرماوان، فاعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، اولئک کالانعام۔ یۄس مےٚ آیت تُجے، اولئک کالانعام۔ دوٚپُن، ہتا یہِ ہا گوٚو چاروٲے سٕنٛدِ کھۄتہٕ بدتر۔ یہِ ہا گوٚو چاروٲے۔ بل ہم اضل۔ چاروٲے نہ کینٛہہ، چاروٲے سٕنٛدِ کھۄتہٕ بدتر۔ چاروٲے کُس حظ گوٚو؟ گُر گُپُن، ٹھیٖک، مگر ہوٗن تہِ چھُنہ یِوان چاروٲیِس منٛزٕے۔ خنزیٖر تہِ چھا چاروٲیِس منٛزٕے؟ وَن زور، خنزیٖر تہِ چھا؟ تہٕ زور وَن، خنزیٖر کَتھ منٛز یِوان؟ اللہ تعالیٰ دَپان، ییٚمِس نہٕ محبت غٲلب گوٚو، نفس غٲلب گوٚوس، شہوت غٲلب گٔیَس، أمِس اگر شکل چھٮ۪و اِنسٲنی شکل، مگر اصل میں چھُ یہِ سورٕ سٕنٛدِ کھۄتہٕ بدتر، خنزیٖر سٕنٛدِ کھۄتہٕ بدتر۔ ادٕ چھُ پھِران تسبیح، ادٕ چھُ ییٚتٮ۪تھ مٔشیٖد منٛز آسان کرٛٮ۪کہٕ دِوان، ادٕ چھُ تہجدس پانس کُنُے کران، بازرس منٛز روٗدُس نہٕ محبت یاد، بازرس منٛز گوس نفس زور، ہُتھ تہِ تھپھ، یتھ تہِ تھپھ، بازرس منٛز گٔیس أچھ خراب، ہُمِس تہِ نظر، ییٚمِس تہِ نظر۔ اللہ تعالیٰ دپان، اسے سب کچھ کہنا، انسان نہ کہنا۔ وۄنۍ ؤنۍزٮ۪س نہٕ خنزیٖر تہِ کینٛہہ، تیٚلہِ کیٛاہ؟ بل هم اضل، أمِس ہِوِس انسانس ؤنۍزِ خنزیٖر سٕنٛدِ کھۄتہٕ بدتر۔ صلی اللہ علیک یا رسول۔ اللہ۔